بسم الله الرحمن الرحيم الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا ونبينا وشفيعنا وحبيبنا ومولانا محمد وعلى آله وأصحابه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم اقرأ باسم ربك الذي خلق خلق الإنسان من علق اقرأ وربك الأكرم الذي علم بالقلم علم الإنسان ما لم يعلم وقال تعالى لا تحرك به لسانك لتعجل به إن علينا جمعه وقرآنه فإذا قرأناه فاتبع قرآنه ثم إن علينا بيانه وقال تعالى إنا نحن نزلنا الذكر وإنا له لحافظون وقال النبي صلى الله عليه وسلم خيركم من تعلم القرآن وعلمه وقال عليه الصلاة والسلام من سلك طريقا يلتمس فيه علما سهل الله له طريقه الى الجنه او كما قال عليه الصلاه والتسليم صدق الله المولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين
وعلى عباد الله الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين يا أرحم الراحمين يا أرحم الراحمين اوتر پنزر کس جلسس من یم حضرات عش تمن ون میں تم دو اصلی چھو جمعہ آسا درود شریف دو اور مسلمان اس پنی زندگی گزارا سشن پنی زندگی ہند اکھ لمحہ تی ضائع کران کی توائی وائی میں ایک اس بڑھ سنس دلیل تس بڑھس دو بکوان از کوتا ذکر چھو کرن ذکر اس یت فرض دائم اس ونا کشیر پوشت اور نبری چھس ونا اس میں ذات اللہ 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 موج اس کرا نکش پیرس دعا سس کرا اللہ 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 ساوی میں جیسے اس تی کرا موج اللہ اللہ آج جو کوئی باسا یہ ہوئی وپرز آئی کشور زمیندار یل لکر ڈلوان اس پرانی ونن سری تم دنو گواہی کشور زمیندار یل گیل ڈلوان اس سوس نہ کرا ہو لہا سوس کرا لا الہ الا اللہ لا الہ الا اللہ لا الہ صحیح کن غلط صحیح کن غلط یہ طلاق استے آسان کرا اس لیے کہ سون کشور کلچر اس اسلامی کلچر گیل آس ڈلوی تو لا الہ الا اللہ کیا کام اس لیکن اس مسلمان کلچرک ات وپدو دن ول ات سگ دن ول تھی کلین آب ترس ونان سگ دن موج سائے شرس سس کر اللہ اللہ یل شر گیوان تم تیس گیوان اللہ اللہ ازکن لکن ہند نوجوان ہند ورڈ سویٹ وائس سس نسا ریکارڈس من کت مزہ ذکر اللہ ذکر اللہ گڈی ذکر اس کران نفیس بات اس من کیا کران دپان دلس من یہ کیسا مے خدائس ورائے ژامت چھ یہ سا کڑو نبر توے ضرب اس شروع اس کرنا اہل اللہ یہ نش بیت گسان تم ذکر ہچنا کھوورے اندو آسان دل دپان دل پہ کرو شروع ات ہسا یہ کیسا چھو کڑو نبر گپن گاو جرسی ژامت اور ڈلیشن اور ژامت شپین گولڈن اور ژامت گڑ مکلو تھی سہ گولڈن وی بدل بدل نبرم کل سوری ات من ژامت کڑو سا نبر شر ژامت خانداری ژامت موج مول دلس من یہ کڑو نبر ات کران دل پہ شروع لا الہ پھکس نش کران لا الہ دپان یہ سا سن پھکس پت کن پتہ واپس آنا ضرب ترا دلس پہ کران الا اللہ لا الہ الا اللہ یل کن جائیں ختمس لگان لگتے پتہ اینڈ کران تم پرنا ختم بارگاہ مجھے ختم بارگاہ سے واریا پرن اچھا اتنے آسان نفر اڑ دہ وہ کوتا پری انسان بٹھ اتنے کھسان نندر وہ نا اس کمانڈ کران وول ہیڈ پیر صوب اس سہ رٹان تصویر اتس من سہ کر افضل ذکر فعلم انہ لا الہ الا اللہ کر اس شروع ویل ات کال گسان اتنا گسان ڈکس اتس کر لا الہ الا پہ یور ڈکس لا الہ الا اللہ پہ ہور ڈکس اس خوشو خضو ذکر اللہ مزہ آسان اس تہو وچمت ات کن کھار تراوان شستر تت نار بٹھ مزہ بٹس ون پہ سہ گرم ات شستر اس تین کہیں پوران لیکن یل گرم پہ کندر کرت یپر تسنا ہپر تسنا کت شستر یت نہ ہلاون اس بنا تت اس وول تران تت اس دب تران تت
سیلیو اس پلیٹ تھی بناوا مگر یل سے نار سے کیوں اس گتھا یہ کن ذکر اللہ سے یل یت قلبس مز ہلک گرمی اس پد گتھا س گرمی چھ مدر اس یم ذکر اللہ کران چھ پابندی سان تہ من چھ باسا پر دل اس نش تھوڑا سا گرم سن گھبراہٹ چھ کا کی سٹ ٹیسٹ ویری ٹیسٹ یمن کیا ای جوانن ریکارڈن ٹیسٹ اینگٹس مز سن میک اس سیت کر موبائل اس پٹ کات تاسن تو تصور کرنس ٹیسٹ ٹیسٹ یوان ذکر اللہ سیت تم سو انسان سوچا پت او ہو خدا سن محبت پت اس اللہ تعالی سن ناو ہوا پدل سے اللہ اس کر اللہ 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 اس تیس مٹھاس باسا زی تیس مٹھاس باسا مگر یہ سو چیز یل انسان اس نصیب گچھ پت امیک لذت عطا گسان اللہ تعالیٰ کرن اس سارے ذکر اللہ لذت عطا توے ویا مے تس بڑس پرسا ث کت اس میں ذات ون گھنٹن کر تم دس ہے یار بجر آج نا چھ تیوت اندا کی یوت لکچار اس پڑھا کم اندا جوانی من تم دس جوانی من کم اندا تو کچا آج چھ بجرس من ون آج کوتا کران دن ہے خاص اندا کی دس نا تو ون کوتا ذکر اللہ کران ون گھنٹن من دس مشکل چھس کران اخ لچھ تو ٹوہ ساس اس من بڑھ تم کوتا کران بیت وان تھرو پیٹ دہ گزران گزران جوان کھول جو آز امی نیت پن موبائل میموری پت وچو تھی تھی کٹا گھنٹہ آسو آؤٹ گوئنگ تو انکمنگ کت کرم سہ نیرو تھی گھنٹہ واد تھی گھو پن عقل حیران کہ کیا میچا یوت ٹائم موبائلس پہ خرچ کورمت تھی باسو کوتا وقت گومت اور ام مز کوتا وقت دیوان پنس مبارک مولا ہس دیوانو تھی چھا یاد یل اس ماجہ ہندس شکمس مز قرآن پاکن ہن فی ظلمات ثلاث ترے این گٹ اک بدل گوڈچ این گٹ رات دوم این گٹ مان تو لیف تل تریم این گٹ یڑ اندر ترے این گٹ یا یہ مان تو کٹس من بہت پتہ پیٹھ یڑ ہند کور پتہ اندر بچہ دان ہند کور یمن ترین این گنٹن اندر سون ابا جان باب ٹوٹ اس شنگت ممی آپ موج اس شنگت مے تو تہ اس خدا تعالی بناواں اور سو اس ونا فرشتس ہوش خبردار ان ام سنز اچ این گٹس مز ہج گچھی اگر ات این گٹس مز مینس امس بند سنز اچ ہج گئے ادا سے یہ پی ایچ ڈی امس تھا رشتہ دار ناو عبداللہ دول امس ون تم ستار کانیا میں امس بند سند کون تو دول لقب پسند کن اے ملک این گٹس مز گچھی ام سنز اچ آسن تیس خوبصورت گلاب کالجس مز وچھس کان سی ہائے یمس کس علی شان اچ کانچ ونا مے گو امس سی محبت ام سنز اچ گوس بہ قربان مالس خبر ماجہ خبر یہ سون رب العالمین اس ام وقت ملائکہ سے حکم جاری کرن وول اس ہوش خبردار یل ام این گٹہ مز نئی ریت نبر ای ان ام سی اچ کان پھیر فرق اس سو اس رب العالمین ملائکس ونا ہوش خبردار ام سندس کلس مز سری برم سری بیلم میڈولا ابلانگیٹا فٹ کرک سہ گھی آس بالکل فٹ امس آس نئے پگہ کیمسٹری ہند فارمولا یاد کرن امس آس نئے پگہ چیزن ہند سمبل یاد کرن اگر یہ چھان بنے ام سند آرٹ گھی تیوت آس دنیا گھس دپن سبحان اللہ کیا ات کم چنس بن اگر یہ دسل آس ام سند تعمیر ام سن قابلیت گھی پگہ تیس آس کہ گنیا گھس تعجب کرن امس کت کوڈ خدا دیتمت کم بنو کم بنو حضرت اللہ جل شان سنس مالس خبر سانہ ماجہ کان خبر سانہ رشتہ دارن کان خبر یہ سون رب العالمین سہ خدا گھس اس دنیا مز اس مشید مسلمانو چھن شوبان کی سوری تھی سند تمہ پتہ دنیا مز ات اس حفاظت کران تھی وچوک لوک
بیڈس پہ کہ حض دلیل گئی کہین حض ٹھوک لوگم کوٹھس مین حض تور فکری ڈاکٹر نز اتھی بہس نکو تکان کر یہ رب العالمین اس ہر لمحہ اس رچ کران سنس صحت رچ کران توے فرمو یم کائنات ساری کھت رت تھد حضرت محمد عربی صلی اللہ علیہ وسلم فرمو میانے امتیو 360 تانن وسکانن ہند واٹ چھو بدن کن 360 تانن وسکانن چھو جوڑ 360 یہند فیس اسو دوہے ادا کران توے کم از کم 360 تسبیح 24 گھنٹن مز پرن یت جی اگر ڈیلی سیل پیے لاگن کچا سیل آسان لگا اگر جی بولن خطر سیل آسے لاگن کوتا خرچ آسے اگر اچھن لکٹ سیل آسے لاگن ٹارچ سیل پنسل سیل لائٹ خطر کوتا خرچ آسے اگر دماغس چالو تھاون خطر دلس چالو کرن خطر کان چیز آسے ان تھومت لاگو اس وطرہ ہونے کی رب العالمین ونا دبا انسانو تو چھو شکست لد مے ہسا اوسو تہ دن آب تریش اکس منٹس سنو سری چھو تھی زمینداری کران دکانداری کران یہ حساب تگو تہ کرن قرآن پاک ونا امس انسانس دمہ بہ وریچ راشن آبچ ست یہ آب کتت کتت چھو امس خرچ یم دو یہ زاو ام دو پیٹ گو سٹارٹ اتھی ماجی ہند تھن پیو اتھی ماجی ہند یڑ مز یہ نیبر آو گو آب شروع کیا سا انیون چھلون گو آب سٹارٹ پت انیاس پلو تو چھلیو پت کورن پیشاب تو چھلیو پت کورن ادرار تو چھلیو مل گئیس پلو تو چھلیو وچھس بت رن تو آب سین ان تو آب کھنڈ ترا دودس ات ترو آب کان چیز تو آب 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 کٹس صفائی کریں تو آب وٹس لو دین تو آب آنگنس ڈون تو لکٹ وار ٹونگ بنوت مکائی کل دہ رازما کل دہ ات تک ان آب ام پت عید یہ تو ام دہ پور گرس صفائی کریں تو گر بچن سارے سران کر عز دو پلو لاگن تو اکس ہفتس کوتا آب خرچ ریتس کوتا اس من اکثر دہ پندہ وہر علو ان پندہ ورین کوتا آب گو خرچ اللہ تعالیٰ فرماوا مے ہسا اس طاقت یتس کالس تہ دنیا مز روزن چھو بہ دمہ تہند خرچک آب اکی دہ بہ دپا تہ رٹو سا پور زندگی ہند آب خزان چھو یہ کیا چا سا لگی یوت آب بہ کرو حوالہ قرآن پاک ونا اور یہ چھے باغس دوا چھکنس آب لگی سہ دمہ امی دہ یہ چھے باغس کجن آب لگی سہ دمہ امی دہ یل تہ سکول گھنے وز صبح سران اسک کر وردی بدلا وز سہ آب تہ دمہ امی دہ یل چھ ایکسکرشن دہ نو پان اسک پاران سہ آب تہ دمہ امی دہ بہ دمہ چھ پور زندگی ہند آب حتیٰ کہ مرن وز اس غسلس لگی آب سہ تاوا بہ گی دہ دت قرآن پاک ونا عجیب انداز قرآن وَإِن مِّن شَيْءٍ إِلَّا عِندَنَا خَزَائِنُهُ وَإِن مِّن شَيْءٍ إِلَّا عِندَنَا خَزَائِنُهُ وَمَا نُنَزِّلُهُ إِلَّا بِقَدَرٍ مَعْلُومٍ اے انسانو مے نش ہر چیز خزانہ آبک تہ خزانہ مے برت خزانہ مگر بہ کمائی کمائی سوزان کیا بہ سا دماؤ تہ اکوٹے وما انتم له بخازنین تہ نس یو طاقت کہ پنی زندگی ہند آب تھو تھی کن جائے ریزرو تھی ہسو شکس لگ تہ بانے تھو کت رب العالمین بندس امہ آئی سمجھا کہ مینس بندس گھس تر فکر بہ کس چھس مینس بندس گھس تر فکر بہ کیا چھس امس ست کر اور پت ون چس بہ دنیا من گھت مشت گا ٹھک سمجھا بہ یوت چھس انک لن تخرق الارض
ولن تبلغ الجبال طولا ولا تمشي في الارض مرحا. اے انسان ژٕ روز دُنیاہس پٮ۪ٹھ انسانٕے، ژٕ کانٛہہ ہُس چھُکھ نہٕ کینٛہہ، ژٕ کانٛہہ ہاپُت چھُکھ نہٕ کینٛہہ، ژٕ کانٛہہ بٔڑ بلاے چھُکھ نہٕ کینٛہہ، ژٕ چھُکھ عٲجِز لۄکُٹ انسان، ژےٚ چھی نیُک مازَس منٛز یوٗت دانہٕ کھسان، ژٕ چھُکھ تَتھ وَنان پھیٚپھُر، ژےٚ نہ نیٚنٛدٕر کُنہِ، نہ صُبح کُنہِ، نہ شام کُنہِ، حالانٛکہِ یوٗت ماز پیوٗت ہُرے ژےٚ بدنَس پٮ۪ٹھ، ژےٚ تٔتھۍ منٛز مُصیٖبتَس چھُکھ یِوان، چٲنۍ ہستی کیٛاہ چھِ؟ وۄنۍ ژٕ زٔمیٖنَس پٮ۪ٹھ اَکڑِتھ پَکان چھُکھ، بہٕ چھُس کُس تانۍ؟ وَلا تَمشی فی الارض مرحا. اِنسان سٕنٛدۍ پٲٹھۍ روز دُنیاہَس منٛز، ژٕ مہٕ روز تھدٮ۪ن گُرٮ۪ن دُنیاہَس منٛز کھسان کینٛہہ، مہ پَک ہوٲیی کینٛہہ، چٲنۍ ہستی یہِ کیٛاہ چھِ؟ اِنَّكَ لَن تَخْرِقَ الْأَرْضَ وَلَن تَبْلُغَ الْجِبَالَ طُولًا. ژےٚ چھی نہٕ طاقتٕے ژٕ ہٮ۪کَکھ میٚژِ کینٛہہ کٔرِتھ، ژےٚ چھی یا طاقت میٚژ ہٮ۪کہٕ ہن ژٕ پھاٹوٲیِتھ، ژےٚ چھی یا طاقت ژٕ ہٮ۪کَکھ پہاڑ کِس قدَس وٲتِتھ، ژٕے پیُت کُن چھُکھ پہاڑَس نِش گژھِ کھڑا پَتہٕ وٕچھ بہٕ کوتاہ بوٚڑ چھُس. رب العالمیٖن چھُ اَسہِ یَژھان پَنٕنۍ حیثیت سَمجاوُن، اور پَتہٕ چھُ یَژھان سُہ یہِ کَتھ اَسہِ یاد پاوُن کہِ بَندو تُہۍ چھُو نہٕ پانہٕ کِہیٖنۍ، تُہُنٛد بَناوَن وول چھُ حضرتِ اللہ جل شانہ. اللہ تعالیٰ کٔرِن اَسہِ پَنُن عرفان عطا، پَنٕنۍ معرفت کٔرِن عطا. تُہۍ چھُو پرٛٲنۍ صرف کَران بحث شریعت طریٖقت معرفت حقیٖقت، گۄڈٕ کٔرِو کینٛہہ اَدٕ لٲگِو بحث، تُہۍ ذِکر لٲے چھُو نہٕ کَران، تُہۍ تسبیح چھُو نہٕ پَران، ؤنۍتو مےٚ راتہٕ پٮ۪ٹھ وٕنیُک تانۍ کوتاہ دروٗد پاک پوٚرُت؟ یِمَن گَرَن منٛز دیٖنُک ماحول، تِمَن گَرَن منٛز یُتھُے شَبِ جُمعہ یِوان تَتہِ آسان بَدلٕے حالات، ماہِ رمضانَس کیُتھ حال آسان سانٮ۪ن گَرَن. تُہۍ کٔرِو یاد ییٚمہِ دۄہ 29 شعبان اوس، یِتھُے 29 شعبان گامَس منٛز آو بُڑ تہِ ووت صُبحٲے، دوٚپنَس گوٚبرا پوٚترا اورٕ ییٖزِ جلدی سکوٗل، دوٚپنَس موجی کیٛازِ؟ دوٚپنَس بٔلۍ کیٛاہ ژٔنٛدرٲو اَتھِ بٲلالَس، گژھکھ دُکانَس پٮ۪ٹھ، ژٕ ما دِی سِٹاک سَہَر ما آسہِ ترٛاوُن، یہِ بُڑ کیٛازِ زانہِ ہے قۄران کیٛاہ گوٚو حدیٖث کیٛاہ گوٚو؟ مگر 29 شعبان آو، أمِس آیہِ ایٖمان کہِ برکت دِلَس منٛز ہلچل. سُہ لٔڑکہٕ یۄس یَپٲرۍ ٲسۍ گژھان گَشتہٕ وٲلۍ گَشتَس، سُہ اوس دَو تُلان ہُپٲرۍ، سُہ اوس ژَلان، اَمہِ دۄہ چھِ یِوان سُلی سُہ، دَپان چھِ ماجہِ مٔمی مٔمی کیٛاہ سا دٔلیٖل؟ اَتہِ تھٲیزِ مےٚ کُرتٕے یَزارا صاف پَہَن، کیٛازِ گوٚبرا بٔلکہِ ژٔنٛدرٲو اَتھِ، مےٚ چھے نا تَرٲوی پَرٕنۍ؟ سۄے ژَلان اوس سُہ گٔلیو مٔنٛزۍ ہُپٲرۍ فرضَس. نہ ماہِ رمضانٕے چھُ، ہلچل چھِ أمِس جوانَس دِلَس منٛز. نِکۍ بوے تہٕ بیٚنہِ، نیُک بوے وَنان نِچہِ بیٚنہِ، دَپان چھُس مٔمی ما تُلی مےٚ سَہرَس، ژٕ دیٖزِ مےٚ لَتی زیٖر، یہِ دِی نہٕ مےٚ وۄتھنہٕ کینٛہہ، صحیح کِنہٕ غلط؟ 29 شعبان یِوان، ہر طرفہٕ ہلچل، نِکِس شُرِس تہِ ہلچل، ہُمِس آوار لٔڑکَس تہِ ہلچل، ہُمِس تہِ ہلچل. یہِ چھُ ماہِ مُبارکٕچ رحمت یِوان ایڈوانٕس، یُس سانٮ۪ن ایٖمان والٮ۪ن دِلَن منٛز ہلچل پٲدٕ کَران. اللہ تعالیٰ کٔرِن اَسہِ ایٖمانٕچ یِژھٕے ہلچل دِلَن عطا. یِتھَے کٔنۍ یِمَن گَرَن منٛز ماحول دیٖنُک چھُ، تِمَن ییٚلہِ شَبہِ جُمعہ یِوان، تِہِنٛدٮ۪ن دِلَن منٛز آسان ہلچل، جُمعہ ہسا آو، شَبہِ جُمعہ کیٛاہ چھُ کَرُن؟ وَن سا ہے گوٚبرا آز کوتاہ دروٗد پاک پَرَکھ، نشی آز کوتاہ دروٗد پاک پَرَکھ، کورِ وَنان گوٚبری آز کوتاہ دروٗد پاک. لیکِن آز چھُ سانٮ۪ن گَرَن منٛز یہِ ماحول رۄخصت گوٚمُت، مٔشیٖد ہِنٛدٮ۪ن 10 دروٗدَن پٮ۪ٹھ کٔرِو لَڑٲے، مایکہِ پٮ۪ٹھ پَروا کِنہٕ بغٲر مایکہِ. اَکہِ دۄہ اوسُس بہٕ صُبحٲے جامعہ مسجِد جُمعہ کھٔتِکا طلب، اَتہِ دیُتُکھ دۄیو پَرُن دُر یہِ کیٛاہ صُبحٲے پَران دُعایہِ صُبح، أکۍ تہِ کوٚر نعت شروٗع، بیٚکۍ تہِ، اَکھ لَما مایکہِ یوٚکُن، بیٛاکھ لَما، وَنٛدَس چھُنا گژھان واریاہ تور جُمعہ، یِمَن نہٕ زیادٕ فِکِر دُعایہِ صُبح پَرنٕچ کینٛہہ، یِمَن کٔمِچ زیادٕ فِکِر، مایِک آواز کَس نیرِ زیادٕ نٮ۪بَر، تی چھِ گٔمٕژ اَسہِ بٲش. شِد پٲٹھۍ سادٕ پٲٹھۍ ؤنۍتو راتھ برٛٮ۪سوارِ وِزِ ییٚلہِ شامَس بٲگۍ آفتاب لوٗس، گوٚو اِسلامَس منٛز شَبہِ جُمعہ شروٗع، شَبہِ جُمعہ گوٚو شروٗع، اور صُبحَس تانۍ روٗد شَبہِ جُمعہ، یوٚتانۍ بٲنٛگۍ بانٛگ دٔپ 4 بَجِتھ کٔژ تانۍ مِنَٹ آز، اَمہِ پَتہٕ گوٚو یومہِ جُمعہ شروٗع. مےٚ ؤنۍتو سیٚد صاف پٲٹھۍ، أسۍ چھِ جَدٕ پُدری مُسلمان، اَڑٮ۪ن گٔے 10 وٕہٕرۍ مُسلمان، یُس 10 وٕہٕر بَچہِ چھُ، اوٚڑ چھُ 20 وٕہٕر مُسلمان، کانٛہہ چھُ 30 وٕہٕر مُسلمان، کانٛہہ چھُ گرٛیجویٹ مُسلمان، کانٛہہ چھُ پوسٹ گرٛیجویٹ مُسلمان، کانٛہہ چھُ گَریُک خانٛدار مُسلمان، کانٛہہ چھُ محلہٕ زیُٹھ مُسلمان، کانٛہہ چھُ مٔشیٖد پرٛیزِڈٮ۪نٛٹ مُسلمان. مےٚ ؤنۍتو جُمعہ دۄہ
کٔژ شےٚ چیٖز چھِ تِم یِم جِنابِ رسوٗلِ پاک صلی اللہ علیہ وسلم فرمو یِم چھِ جُمہٕکۍ اہم ترین شےٚ چیٖز میانیو اُمکیو اِنے مِس گژھنو. گرِکٮ۪ن شُرٮ۪ن کیاہ خانٛدارَس تہِ چھِنہٕ یاد کیٚنٛہہ, اس لیے کہِ اَسہِ تہٕ دیٖنَس گٔے واریاہ دوٗری. أسۍ چھِ محض اَتھ خۄش فہمی منٛز کہِ أسۍ چھِ اِسلام ہٮ۪تھ سانٮ۪ن گَرَن منٛز چھُ اِسلام, اور سانٮ۪ن گَرَن ہِنٛدِ اِسلامٕچ پُزِشَن چھِ یہِ کہِ بٕڈبَب نانا جی دادا جی ٹوٹھ یہِ چھُ زانان پاسہِ ٲخٕر کیٛاہ گوٚو. تُہۍ پِرٛژھِو پرٛانٮ۪ن تِم وَننو تۄہہِ پاسہِ ٲخٕر کیٛاہ گوٚو, تہجُد کیٛاہ گوٚو, صُبح صادِق کیٛاہ گوٚو. بٔلکہِ پرٛٲنۍ کیٚنٛہہ بُڑٕ آسَن تِم آسَن کھَسوٕنِس آفتابَس کُن وٕچھان پَتہٕ وَنان ہو کیٛاہ صُبح پھوٚل, تِم چھِ یہِ زانان اِسلامٕچی کَتھ, لیکِن بہٕ تہٕ تُہۍ چھِ بے خبر. اور یُس أمِس بُڑٕ سُنٛد نیٚچوٗ چھُ وٕنکٮ۪ن گَرَس خانٛدار, ماسٹر جی, اَفسَر جی, تحصیٖلدار صٲب, نٲیِب صٲب, ہٮ۪ڈ کَلٲرٕک صٲب, ایس او صٲب, کیٚنٛہہ صٲب تہِ, دُکاندار صٲب, تٲجِر صٲب, اِنجیٖنَر صٲب, ڈاکٹر صٲب, یُس گَرَس وٕنکٮ۪ن چَلاوان چھُ, بُڑٕ ما چَلاوان, تَس ہیٚژٕکھ ایتھارٹی, تَس نیر سا رِٹایر, ژےٚ چھی نہٕ تَگٲنی کیٚنٛہہ. سُہ اوس پرٛون نِظام. ییٚلہِ جِنابِ رسوٗلِ رحمت صلی اللہ علیہ وسلم فرماوان تَس جوانَس ووٚنُکھ دوٚپہَس اگر بُڑٕ مٲلِس یا ماجہِ محبت سان اَکٕے نظر ترٛٲوٕنۍ, وٕنۍ اوٚننَس نہٕ ترٛیش گِلاس, وٕنۍ دیُتنَس نہٕ مٔٹھۍ تھوٚپ, وٕنۍ اوٚننَس نہٕ بَتہٕ میوٚنٛڈ, وٕنۍ بِچھونَس نہٕ بِستَر, فرمونَس صرف نظر ترٲوٕتھ ژےٚ اے جوان لٔڑکہٕ یا لٔڑکی پنٛنِس بُڑٕ مٲلِس یا ماجہِ بٕتھِس پٮ۪ٹھ صرف نظر ترٲوتھَس محبت سان, یہِ چھُ میون محسِن موج تہٕ مول, یِمو بہٕ پِشاب چھُلہَم, نَکھَس تُلہَس, کھۄنہِ تُلہَس, کِتھ کٔنۍ پَکنوہَس, رُچھَس, یَتھ مُقامَس واتنونَس, خدمت کٔرٕن نہٕ وٕنۍ کِہیٖنۍ, اَکھ نظر ترٛووُن. فرمو جِنابِ رسوٗلِ رحمت صلی اللہ علیہ وسلم پَزِ تہٕ مُبارک زیٚیہِ, کیٛاہ فرمووُکھ, اَتھ نظرِ پٮ۪ٹھ چھُ أمِس جوانَس اللہ تعالیٰ یوٗت خۄش گژھان, أمۍ ترٛوا مٲلِس ماجہِ محبتٕچ نظر, أمِس لیٚکھِو اَکھ قبوٗل حجُک ثواب. جوان سَمجھا مےٚ سوٗز رۄپیہِ ساس مٲلِس مےٚ تھٲومٕژ مِنَت, مےٚ وول أمۍ سُنٛد حق نَکھ. أزیُک جوان چھُس دَپان ترٛاو سُہ زَمانہٕ مۄکلیو, ژےٚ چھُے نہٕ آز تَگان سودا اَنُن کیٚنٛہہ, دۄدٕر سبزی چھی دُکاندار ژیٚے ٹُکان, ہیٚژنَس ایتھارٹی. أمِس جوانَس چھُنہٕ پَیی وٕنکٮ۪ن پاسہِ ٲخٕر کیٛاہ گوٚو, صُبح صادِق کیٛاہ گوٚو, تہجُد کیٛاہ گوٚو. اور یُس وۄنۍ أمۍ سُنٛد اولاد چھُ یہِ صُبحٲے نیران کِتابَن ہُنٛد اَٹہٕ بور ہٮ۪تھ, أمِس نہ چھُ پَتہ پاسہِ ٲخٕر, نہ چھُ أمِس پَتہ صُبحٕچ نِماز, یہِ چھُ صرف یِژٕے زانان گوٚبرا تھوٚد ووٚتھ, گٲڑۍ ٲسی آمٕژ, سکوٗل گٔے ژیر, کِنہٕ اَمہِ وَرٲے چھُ یہِ کانٛہہ دیٖنٕچ کَتھ زانان. بیٚیہِ چھِ أسۍ خۄش کہِ اِسلام چھُ سانٮ۪ن گَرَن منٛز زِنٛدٕ. حضرت رسوٗلِ رحمت صلی اللہ علیہ وسلم پٮ۪ٹھ ییٚلہِ قۄران نٲزِل اوس سَپدان, گۄڈنِچ آیت آیہِ سُہ یُس مےٚ پوٚر اِقرا بِسمِ رَبِّکَ الَّذِی خَلَق, لیکِن چھِ سُہ ترٛہمہِ پارِ منٛز, اس لیے کہِ یُس اَسہِ برونٛٹھ کَنۍ وٕنکٮ۪ن قۄرانہِ پاک چھُ یہِ چھُ تِتھَے کٔنۍ یِتھ کٔنۍ لوحِ محفوٗظَس منٛز چھُ, بَل ہوا قُرآنُم مجیٖدٌ فی لوحِ محفوٗظ, یہِ اوس لوحِ محفوٗظَس منٛز. وٕنکٮ۪ن یُس اَسہِ قۄرانہِ پاک برونٛٹھ کَنہِ چھُ یہِ چھُ بَینی تِتھَے کٔنۍ یِتھ کٔنۍ لوحِ محفوٗظَس منٛز چھُ. اگر یہِ دُنیٲوی ترتیٖبَس پٮ۪ٹھ آسہِ ہے تیٚلہِ آسہِ ہے گۄڈنِچ سِپارِ منٛز اِقرا بِسمِ رَبِّکَ الَّذِی خَلَق, کیٛازِ گۄڈٮ۪تھ گٔے یِم پانٛژھ آیت نٲزِل, لیکِن أسۍ چھِ وٕچھان یہِ چھُ ترٛہمہِ سِپارِ منٛز, اس لیے کہِ سون قۄرانہِ پاک چھُ تَتھ ترتیٖبَس پٮ۪ٹھ یَتھ ترتیٖبَس پٮ۪ٹھ یہِ رۄب العالمیٖنَن کَتہِ چھُ تھوٚومُت, لوحِ محفوٗظَس پٮ۪ٹھ. ییٚمہِ وقتہٕ آیتہٕ آسہٕ نٲزِل گژھان, حضرت رسوٗلِ رحمت صلی اللہ علیہ وسلم ٲسۍ جلدی لاگان تِلاوت کَرٕنۍ, کیٛازِ ذِمدٲری ٲس, ییٚلہِ نہٕ تِم ذِمدٲری سَمجھان پَتہٕ کُس, تِم ٲسۍ لاگان جلدی پَرُن تاکہِ سورُے روزِ مےٚ یاد, پَتہٕ ہٮ۪کہٕ بہٕ اُمتَس واتنٲیِتھ. اللہ تعالیٰ وٕچھان میون محبوٗب, میٲنِس محبوٗبَس سٕنٛز گھبراہٹ گژھٕنۍ, کیٛاہ فرموہَس, جبریٖل آیت نہِ آیہِ آیت, سُہ چھِ أسۍ تَرویٖیَس منٛز پَران, کیٛاہ ووٚنہَس, لا تُحَرِّكْ بِهِ لِسَانَكَ لِتَعْجَلَ بِهِ یا رسول اللہ صلی اللہ علیہ وسلم, گابرِو مہٕ, جلدی مہٕ ہِلٲیِو تُہۍ مُبارک زبان, کِہیٖنۍ چھَنہٕ ضوٚرَتھ, اَکھ رَس تہِ روزِ نہٕ اَمہِ منٛز پَرٕ, یہِ روزِ سورُے محفوٗظ, بہٕ کَرو تۄہہِ سورُے عطا.
inna alaina jam'ahu wa qur'ana. Here chu wasai thoda thoda magar aap chu jama karan wol pan hazrat Allah jalla aur qiyam dasta hai imish tilawat baki thawai farmao ki khuda isans kam toy ba bambriu Allahu akbar yut us mohabbat Allah taala karan janab rasul rahmat sallallahu alaihi wasallam patashtim sahab saban ithai kan hechnawa ایک دو بنو حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ جن فرمو عبداللہ میں بوزناو قرآن تو ہم کر عرض حضرت بک پر رہے اس قرآن نجل تو پیٹ سبدان پیغمبر تو ہی ملیک تو ہی اچھا تو وہ کئی میں آئے ان تش تو ہی پتا بکیا پت فرمو اسنا میں چھو حکم تو ہی پیرو تلاوت عبداللہ ابن مسعود یہ لوگ آو حکم حکم جو سوری کیا چمانن ملیک تلاوت کریں عبداللہ ابن مسعود چھ فرماو میں تو سیر مبارک تھود میں پی نظر روئے مبارک محمد عربی صلی اللہ علیہ وسلم پیٹ میں اس چشمانی مبارکن اوش وسا لکھان چھ شارحین حدیث ایک شارح لکھان چھ حازا من شان العارفین یہ چھ انسان سند عرفان چھ اس عرب بنان چھو تاسن شان چھ کہ قرآن پاک تھی تستی وہاں تلاوت کران تاس چھ ٹک ٹک اچھو منز کیا واسا ہاں اللہ تعالیٰ کرن اش اتھی قرآن پرون تو بوزو نہ تھا مگر گھر چھ گھڑ بڑ سریو بوزو چھن قرآن نہیں پورمت یلی من بچن ہوئی دستار بندی گئی غیب زن تو تھو امس دلس من سانین گرن من تھی گھن غیب ز کلام اللہ تیار گھن اور سائم بج بڑ سری ام گھن سری قرآن پرن ول بن سانین گرن من گھن اللہ تعالیٰ قرآن بہار یہ سوئی زندگی قرآن پاک سوئی زندگی تل روزنو ام سری چیز زندگی من موجود یل قرآن پاک گرس مز گئی اور اس کرو یا نہ کرو خدا تعالیٰ چون مت اے انسان ہو بچ سو نہ تہند محتاج کی انا نحن نزلنا الذکر و انا له لحافظون اللہ تعالیٰ اعلان کرا واضح لفظ بنا انسانوں میں چھن تو ہوں ضرورت تو یہ پھر تو قرآن مت پھر تو تو یہ بن تو حفظ مت بن تو یہ پھر تو ترجم مت پھر تو یہ سمجھ تو قرآن مت سمجھ تو یہ لکن وات نہیں تو یا مت وات نہیں تو یا سچو پانے میں نازل کرمت اس کرو پانے امیچ حفاظت اور برابر روز قرآن پاک صفات گسان تا قیام قیام مگر خوش قسمت چھ سہ انسان یہ سن ذریعہ قرآن حفاظت واتان اس لیے کرو نیت بچی یا بچ چاہے پی ایچ ڈی کرن چاہے گریجویشن پوسٹ گریجویشن چاہے مزور کرا کیا کرا مگر سچو تیلی سوری ٹھیک یل تس گوڑ سیت آسی قرآن پاک پنن گرن دیو نظر بچن چھا قرآن پاک کم اور یم لکٹ لکٹ نو پوچ ام پرن کن تی جائے کن تی انگلیش میڈیم از گئی سکول از گئی یونیورسٹی گئی وات مینک اللہ تعالیٰ ہر جائے کامیابی سان یوسیت کلاس اس تاس کرن تا کامیاب مگر گڑو چھو یمن چھا قرآن پاک کم تو ان مفتی بلال صاحب ان چھ آز تھو مت توی جمعہ سپیٹ غیب زن دستار بندی آت من چھ زب خید مولویان آسنا آخ کیا حفظ بننس من یہ سانو اولیاء کرامو یہ اس پت پہ تمو عادت تھومت گاو دا گوڑی دود تو کت سوزان یہ من آلو لانا سوزان اس بابا ریشی سے تچے اسم تیوت بوڑ مدرس تچے اسم ست ہت طلب علم پارا اور حضرت سلطان العارفین شیخ حمزہ مخدومی رحمت اللہ علیہ ہمو پورمت کوہ ماران یہ سری نگر کلہاری پربت ونان تچو اس مدرس ہمو تت پورمت اتھے کن یپ حضرت شیخ العالم شیخ نور الدین نورانی رحمت اللہ علیہ ام سری یہ اتھے کن ہو پہلگام یل کھسان اش مقام ساری جائیں یم سری یہ دونوں چیز کشیر من چلان اخ روحانی طور بیت ول مرید تی بیس علم حاصل کرن ول طلبا تی سو سسٹم گو مشت اور اس عادت کشس گاو دی دود تو گڑیت اور زرکاسی تو گوڑیت کٹ اور سبزی تو گوڑی ہاپ تھوپ مگر یل مدرس سوزو ہاپ تھوپ سوزو ثرت سوزان مجھے بلال کس ثر تک ہاک وچان یہ مستورات ول ثرو ہاک سو گرے گری ثرت سوزان اور یہ تہد قشر نظام کی یہ نظام مدینہ پاک
مدینہ پاکس مز تھی پھرو امام ترمزی علیہ رحمہ اس کتاب لچمز شمائل تت من موجود حضرت معوض بن تہ افرا نچ کور یہ ونان پانے ام سن حدیث نقل کورمت حضرت امام ترمزی علیہ رحمہ معوض بن تہ افرا ونان مدینہ پاکس مز سائیں واری لکٹ لکٹ لر کھت نچ کور کچا اللہ اکبر ویڈیو کرنے تی ریکارڈ کیمرا کرنے تی ریکارڈ یمو نچو کوریو تو نکیو صاحب سب شریو ریکارڈ کور معوض بن تہ افرا ونان میائی ماج کور مے آلو اتے اس ٹوکر ٹوکری مز اسم نک نک لر تھمت اور اکثر تہ مز زمیندار تہ پتہ سہ ونان زغب زغب ونان تات لرس یل لر یا آل لوکٹ آس ات نچ جتھا ہش پہ تات ونان عربی پاٹ زغب معوض نچ کور ونان مے ہسا یل تم لر ٹوک روٹ مے ہسا وچ تمن اس پہ نچ نچ جت مے دس ممی ات کیا کرن تم دم یم درامت واری گڈنک لر ام تل نن در خدمت حضرت محمد عربی صلی اللہ یہ اس تتک عادت یہ نو عادت کی مے ون گڈچ کت تہ کشر کلچر اس اسلام کلچر یہ اس تتک عادت یہ منت مدرس والن تھوان کی مگر مدرس والی ذہنس مز امو شرکت کرم یل یہ لور ووت ال وس ہاک تھوپ ووت دانہ ووت تمل ووت ادے حفظس وکین دستار بندی امن ات مز حصہ امن یہ اطمینان نا سی محنت گئی نا ضائع یہ کھج اللہ تعالیٰ رت یہ ات آو کیسا برو کن مگر امن حفظ ان لکٹ امن کیا پتہ اگر امن تھی ون دیو دپیو تت یہ بیٹ ام لاگن سڑکہ پہ کرکٹ گندن لکٹ سہ پرن ونان انسان پائس پہ ژتجی وہر یل توت واتا پتہ تران فکر اس کیا اس لیکن یہ کرامت یہ قرآن پاک موجزہ یہ کہ لکچہ عمر من اللہ تعالیٰ انسانس حفظ کلام اللہ بنا اور تھی بڑ تہ ہوں حفظ کرت وچو تہو اس قری امیر حسن صاحب سہ اس دان وچھ سا سورہ یاسین گڈک ترے آئے چھو تہ یاد پتہ کرزیو باقی ہند یاد پتہ اس پرنا اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم یاسین گڈنی آیت والقرآن الحکیم انك لمن ال بس گو سٹارٹ ازکہ پتہ کرتو اخ ایم دہ یاد نئی وری اگر مولی بلالن دعوت دس بنو ونو سا تم دہ کرو جمعہ دہ شروع تہ یاسین والقرآن الحکیم انك لمن ال آز ونو سا گوا وریس مز اخ آئی کرت یاد کن نہ اس لڑکہ میڈیکل پران نان میڈیکل پران تس کیا مشکل سورہ یاسین یاد کرن اور یہ فرمو جناب رسول پاک صلی اللہ علیہ وسلم کہ مے چھ ارمان میانن امتین گو سارنی سورہ یاسین دلس مز آسن کرو حضورن ہند ارمان پور چلو بس وہ کوتا بیان کر ز بجے چوس مے ونمت ڈوڑ بجے بجے زت نمازِ پتہ پھوک دم بہ سارے نمازِ پتہ کھائی بوتل لوگن گڈ کرو دستار بھی نمازِ پتہ ان شاء اللہ لا مجھے دے دو میں کھولتا ہوں بس صحیح کام چھو تھی تھوڑا مجھ کرنا یہ گوڑے کریں شام امس اعلان کر سا نا وقار احمد ملک ملک چک ہت کر یم سیت ناو اعلان رٹ ولو وقار یپ وقار احمد ملک یہ ملک چک کر سا تھپ کل رٹ ہور ماشاء اللہ بس اصل چلو ماشاء اللہ ول سا بسم اللہ کر سا تھا شاکر احمد خان زورا سامن شاکر احمد خان کھڑا زیارت شاباش کتک یہ کتک
یہ ضرورت سامن پتری شاکر احمد خان سامن پتری ایشان احمد پالا ایشان احمد پالا اگلر کنڈی پکر پور اگلر کنڈی پکر پورا ایشان احمد پالا بس یمن بچن تہ مبارک یہندین مالین ماجن تہ مبارک یت ویل علاقس تہ مبارک تہ سارنی تہ مبارک یمو یہند دیدار کور اور یہ پوچھنین اس اللہ تعالیٰ قیامتس تان امیک فیض واتنین سانین ان والین نسلن تہ یت سارسی پیروار سارسی کشیر اور پول عالم اسلام ختم قرآن وز تہ دعا قبول گسان جمعہ چھ خبر کتہ آسان یہندس آمینس اللہ تعالیٰ اجابت آس کر کتہ سفید ریش تہ چھ اللہ تعالیٰ حیا کر کتہ جوان یہ آمین خدا اس پسند اس لیے تلو ات کرو ضرور